اگر أمۍ آرٹِزَنَن یٖژاہ قۄربٲنی دِژ کَلُن پَنُن کَلچَر تہِ زِندٕ تھوٚو, أمِس گوٚژھ نہ آسُن 60 وُہَر یہِ زَن چھوٚو بَچو, أمِس زَن آسہِ نہٕ رَفتار أچھَن ہُنٛد گاش آسٮ۪س یا کانٛہہ پرٛابلِم گٔیَس یَتھ رٔنٛگۍ, مطلب أمِس گوٚژھ نہ آسُن کینٛہہ. لونَس کیٛاہ گژھِ أمِس رۄپیہِ لَچھ سۭتۍ؟ سُے کھولُکھ آرٹِزَن, کھولُکھ ژٲرِ سۭتۍ چھُ لَچھ رۄپیہِ, تٔمۍ سۭتۍ کیٛاہ گژھٮ۪س؟ تٔمِس دوٚپُکھ نَسا أمۍ سٕنٛز بُنیاد کَرو کھڑا, یہِ کَرِ پَنُن پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ گژھِ کھڑا. گۄڈنٮ۪تھ چھُنا تِمَن ٹیٖمَس منٛز مِٹِنٛگ کَرٕنۍ یہِ کِتھ پٲٹھۍ اگر نہٕ ییٚتہِ مارکیٹٕے چھُ, ییٚتہِ چھُ سورُے بنٛد, ییٚتہِ اوس سہلاب, یہِ کِتھ پٲٹھۍ گژھِ ڈٮ۪ولَپ؟ میٛانہِ کھۄتہٕ چھِ کٲرۍگر, بہٕ وَنہٕ نہٕ بٕے یوت چھُس کٔشیٖرِ منٛز کٲرۍگر, میٛانہِ کھۄتہٕ یِم ییٚمہِ دُنیا درٛاے تہِ تِمَن واتہِ ہا نہٕ کٕہٕنۍ, تِتھۍ کٲرۍگر ٲسۍ. مگر حسرت کیٛاہ, تِم لٔگۍ مےٚ ژےٚ, مےٚ چھُنا یہِ چھُنا اَسہِ کِژھ بدقٕسمٕتۍ, ییٚتٮ۪ن أسۍ ییٚتٮ۪ن تِم بَچَس 10,000 کَرہَن ترٛاے تیار, تَتٮ۪ن تِم چھِ وٕنکٮ۪س میژِمٕتۍ, پَتہٕ چھِ مٔرِتھ کَران آرٹِزَن, اَن سا یِتھ پٲٹھۍ کوٚرُن ہُتھ پٲٹھۍ. أمِس چھُنہ زِندٕ پانسٕے نِش کُنہِ کالجَس منٛز, یُس ایٚکٕسپوٹ چھُ ییٚتہِ گژھان سُہ کَتھ پٮ۪ٹھ چھُ گژھان؟ سُہ چھُنہ ییٚتہِ کِس آرٹَس پٮ۪ٹھ, ییٚتہِ کِس یُس سامان یا قٲلیٖن کوٚر کٲڑۍ کَرو, سُہ چھُنہ, تَتھ چھُنہ ٹیکٕس. تِم بینِفِٹ کَس چھِ تَران؟ یُس ایٚکٕسپوٹ کَرِ رۄپیَن اَربَن ڈیٖل, تِم شِیر کَس نِش چھِ گژھان؟ تِم چھا ییٚتہِ, سۄ چھا سٹیٹسٕے کُن؟ گۄڈنٮ۪تھٕے جوان ٲسۍ بَچان, پَنُن روزگار ٲسۍ زینان, لَچھَن منٛز ٲسۍ آرٹِزَن, یہِ کوٚت ووت؟ اَسہِ چھُنا وٕچھُن بے روزگٲری گٔے تہٕ گٔے کیٛازِ. اگر پَرُن چھُ, پَرُن تہِ چھُ ضروٗری, پَرنہٕ وغٲر چھَنہٕ زِندگی کینٛہہ. خٔریٖدارَس سۭتۍ ہیٚکہِ پانَے کَتھ کٔرِتھ, یہِ چیٖز مۄکلایہِ, یہِ ہیٚکہِ پانَے کَنٹیکٹ تہٕ خٔریٖدارَس سۭتۍ کٔرِتھ, أمِس میلہِ اَصٕل, دَرمیٖندٲری گژھِ ختم, مطلب تَتھ چھِ لَگان پَڑٲے. مگر ییٚلہِ ہیٚچھَن, تٔتھۍ سۭتۍ اوس نہ یِمَن سرکٲرۍ سکوٗلَن منٛز تہِ دیُن یہِ ٹرٛینِنٛگ ایل کے جی پٮ۪ٹھ, یہِ نہٕ کینٛہہ بَچہٕ ووت گرٛیجویٹ سُہ کیٛاہ کَرِ, یہِ چھُ گۄڈٕ پٮ۪ٹھ دیُن. یِتھ پٲٹھۍ بَچَس چھِ گۄڈٕ پٮ۪ٹھ تھاوان یِم کِتابہٕ مَشقہٕ ٲسۍ برونٛہہ تھاوان ہیٚچھان یُتھ أمِس اَتھٕ دَرِ, تِتھَے پٲٹھۍ چھُ ایل کے جی پٮ۪ٹھ تھاوُن یُتھ أمِس اَتھٕ ہیٚکہِ بُرُش پَکنٲیِتھ. ییٚتہِ اوس اَکٲے آرٹ, ییٚتہِ ٲس پیپرٕ مٔشی, وُڈ کاروِنٛگ, قٲلیٖن جالَر دوٗزی, آرِ کٲم ٲس, پَشمیٖن قٲلی اوس, میٖناکاری ٲس, پوٹری ٲس. اگر مےٚ تہِ کٔڑۍ یِم چیٖز, ییٚتہِ چھُ ڈِپاٹمٮ۪نٛٹ اَکھ, تٔمۍ ہیوٚکا یوٗتاہ کٔرِتھ یوٗتاہ مےٚ کوٚر کُنی زٔنۍ, بیٚیہِ اوسُم نہٕ بیک کِہیٖنۍ. بہٕ اوسُس وَنان نہ بَچَن بَنہِ, یہِ کیٛاہ ییٚمِس نِش مےٚ ہیوٚچھ تٔمِس چھُنا مَگ, بہٕ چھُس نہ پَنُن عیال ہٮ۪کان پَکنٲیِتھ. ییٚمۍ بُزرگَن اوٚن تِہُنٛد چھُنہ واریاہ احسان اَسہِ, ییٚمۍ علم تہِ اوٚن تہٕ ہُنَر تہِ أنۍ. ییٚتہِ سادات آے, تِمو کیٛاہ مقصد اوس؟ تِمَن اوس ییٚتیُک بَچہٕ گوٚژھ نہٕ اَتھٕ دارُن کینٛہہ, یہِ گوٚژھ پنٛنیو اَتھو روزگار زینُن, بیٚیہِ روزٮ۪س علم تہِ پانَس تہِ. ییٚلہِ بہٕ پَنُن نوٚو نوٚو چھُس کینٛہہ کینٛہہ کَڑان, مےٚ ہَسا کٔر پوٹری, مےٚ ہَسا کٔر کَشمیٖر فیبرِک آرٹ, مےٚ ہَسا کوٚر ہینٛڈ میڈ پیپَر, مےٚ ہَسا کوٚر کَنٮ۪ن پٮ۪ٹھ, مےٚ زَن کوٚر باقٕیَن چیٖزَن پٮ۪ٹھ, مےٚ کوٚر گِلاسَس پٮ۪ٹھ, ییٚکیٛاہ چھُ بۄنہٕ کَنۍ تہِ گِلاسَس پٮ۪ٹھ, مےٚ کَمہِ باپَتھ کوٚر؟ مےٚ دوٚپ نہ بیٚیِس بَڑِ شوق, نہ بہٕ کَرٕ اَمہِ کھۄتہٕ اَصٕل. کٲڑگَرَے چھِ ییٚتہِ واریاہ اَصٕل, تِم کَرَن میٛانہِ کھۄتہٕ اَصٕل. گوٚو روزگار بَنہِ, روزگار گَٹہِ نہٕ کینٛہہ. مےٚ چھُ مقصد تی, باقٕے یِتھ پٲٹھۍ بہٕ خۄدایَن پَکنووُس, تِمَن تہِ پَکنایہِ خۄداے, تِمَن تہِ کَرِ برقرار. مگر بِہُن چھُ کامہِ, محنت چھِ کَرٕنۍ. مےٚ کَمہِ خٲطرٕ اوس بَنومُت سرینگر نایِف, مےٚ اوس تَتھ منٛز, مےٚ اوس مکانَس پۄہَر ترٛاوُن, یِمَن نہٕ کُن ایٚفٹ. بہٕ اوسُس دَپان ڈَل کِتھ پٲٹھۍ بَچہِ, اَسہِ کیٛاہ اوس پرٛون کَلچَر, اَتیُک آب کیٛاہ اوس, اَتھ پٮ۪ٹھ کوٚرا فوکَس؟ اگر تَتھ پٮ۪ٹھ چھُ ڈِپاٹمٮ۪نٛٹ, تِم چھِ 2,00,000 نِوان تنٛگ, تِمو کیٛاہ کوٚر؟ لاسٹَس ژَنان آرٹِزَنَس, ہے 10 رۄپیہِ دِمہوس, ہُہ دِمہوس. ییٚلہِ ییٚتہِ ٹوٗرِسٹ جگہ روزِ آباد, تیٚلے پَکہِ ٹوٗرِسٹ ییٚمِس آرٹِزَن سُنٛد گَرٕ. ییٖتیٛاہ ییٚتہِ ٹوٗرِسٹ یِن, تیوٗتاہ چھِ آرٹِزَن سٕنٛز شان, نَتہٕ چھِ یِم آرٹِزَنَس درٛوتھ وایان. ییٚتہِ زَن چھِ نُمٲیِش, نُمٲیشہِ منٛز کیٛاہ چھُ کَم؟ اگر کَشمیٖر ہَٹ چھُ, کیٛاہ چھُ کَمہِ خٲطرٕ؟ سُہ چھُ مشہوٗر. گۄڈنٮ۪تھ تُہۍ وٕچھتو ٹوٗرِزمَس پاپُلیٹَس پٮ۪ٹھ چھُنہٕ نُمٲیِش دَرٕج, تَتٮ۪ن گوٚژھ نہ بوٚڑ بار مارکیٹ آسُن, سُہ گوٚژھ آسُن 12 رٮ۪تَن, یعنی کہِ یُس تہِ کانٛہہ وٲلڈَس منٛز ٹوٗرِسٹ یی, سُہ واتہِ ہا نُمٲیِش, تَتٮ۪ن تہِ بَنہِ ہا گَرَن دَہ روزِ. أمِس آرٹِزَنَس ٲسۍ دِوان اَن پَڑھ نظر, تٔمۍ سٕنٛزٕے شانٕے چھِ اَصٕل, ییٚمۍ کٔشیٖرِ ہُنٛد ناو تھوٚو زِنٛدٕ. تیٚلہِ چھُنا ییٚمسٕے آرٹِزَنَس سلام کَرٕنۍ؟ اگر ہُمَن چھُ گورمٮ۪نٛٹ بیک کَران, ییٚمِس کُس چھُ کَران بیک؟ ییٚمِس نہٕ چھُ کٕہٕنۍ کَران.